اصل کورت ژ ایوان چه بار بار مینس دروازه سپه
سارہ پہ بہ ونو تہ اخ کت وچن خدائن امید دسمس تہ یہ روز میس سینٹرس پہ درج و نمبر رتن و کر بہ کام یہ تھن بہ کال یت رجسٹری پہ یہ روز میں درج نمبر رتن نئی ریت پہ می ڈلیوری پہ بی شیئر رتن درج سارا پو شہرین گھس کم پہ گھس بچن سن پانچن ورین تہ کہاں رتن درج نئی رجسٹری پہ امس کیا کرنے سون ات سنس سینٹرس پہ آنگن واڑی بہن جی سارا کو نیوٹریشن چھس نا ملا ات یہ دال چھ رنا مونگ کھیچر چھ رنا حلوہ چھ بناوا ہر اک چیز اس ام سن صحت خطر فائدہ مند چھ ام اللہ بیے کانہہ فائدہ آنگن واڑی بہن جی او سارا پو بہن کت امس چھنا یہ فسٹ ایشو گوڈنک بچ چھس تو پی ایم ایم وی وائی تہ چھ سانہ محکم کہ طرف اک سکیم سکیا گو پی ایم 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 آئی اچھا پی ایم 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 آئی چھن کی تھی پردھان منتری ماترا وندنا یوجنا اچھا گوبرا ام سی کیا فائدہ چھ یہ سکیم کیا چھ می سمجھاوا سارا پہ یہ سکیم چھ ات مز چھ دوا گڈ کھور زنان زسا سدہ پیٹ یس گڈنک بچ آس تم سی چھ اس پانچ ساس روپی دوا نکٹ ام داد اچھا گوبرا ول کر تہ کام دت می یتی اتس کیتھ نوم نائے سارا پہ تم اپنی نین نکی نائے سارا پہ اقبال صاحب نس اکاؤنٹس تراو اک تیل سارا پہ انہیں انہیں چوارو انہیں انہیں امس ورن کونس تے گھر بوچس یہ چھے امسود حق یہ چھے امس کھن چن خوطر امس امس سیاہ تو خیال کھانے خوطر انہیں انہیں امس چوارو کونس تے گھر بوچس گوبرا گربو تو چھے بیت دم ہا امس تے پانس تے کھم ہا ساری گھرک بوچس کھم ہو بھوگ رو یہ نائے سارا پہ یہ خیال بھائی دل مل نیبر چھے اچھ سب میں چھے نکوش تے حق چھے یہ چھے امسون حق یہ چھے امسون صحت خطر یہ کھئی چھے جان بزا اصل پر گز امسون نشو نما امسون دس بچ سن نشو نما گز یہ چھے توا امس خواس کرت امسون دے خطر روزی لالو پلا یہ آنگن واری بہن جی چھے کیا تھے وانا میں نے آنگن واری بہن جی کیا چھو وانا توی یہ ان میں یہ پی ایم وی وائی پردھان منتری ماترا وندنا یوجنا یت مز اس نقد امداد چھ پانچن ساسن ہند دوا تین قسطن مز اگر میں اکس سات دیو تی پانچ ساس روپیے اس غربت اگر اکس سات دیو پانچ ساس روپیے اکہ پھر کرو معلوم ڈاکومینٹس حوال اکہ سات ہکوا دے روزی لالو انہیں ات کا بنا یہ اپنی ترین قسطن مز اکھ اپنی گوڑ بیا اپنی شیرت پتہ بیا اپنی ڈیلیوری پتہ تری ساڑھے تری رت ات کنن نشینا تیرے کہا بہ خبر کیا اگر مے پانچ ساس مل ہن مے کیاز پی نا زمین مز ام کڑن زمین مز انک بہ کڑ ثہ ون مے آنگن واڑی بہن جی مے کیا چھ کرن ام خطر روزی لالو ژے نشی نہ پریشان گژھنچ کانہہ تہ ضرورت ژٕ کر کٲم پنن آدھار کارڈ فوٹو سٹیٹ گھر وٲلۍ سنٛد آدھار کارڈ فوٹو سٹیٹ بیٚیہِ رات گٔیی نا زینن دیدی نِش تتہِ بنایہِ سُہ کارڈ ایم سی پی کارڈ ایم سی پی کارڈ مدر اینڈ چایلڈ پروٹیکشن کارڈ مےٚ سۭتی بیاکھ کتھ بینکس منٛز چھُ بینکس منٛز اکاؤنٹ تیٚلہِ دِزیم تمیُک تہِ فوٹو سٹیٹ تہٕ فارم وارم بر بہٕ پانے ژےٚ چھی نہٕ پریشان گژھنٕچ کانٛہہ تہِ ضروٗرت اَدٕ آنگن واڑی بہن جی ٹھیٖک ہے گوٚو مےٚ پیٚیہِ نہٕ امہِ خٲطرٕ خبر کیاہ کرُن بہٕ تھاو کالے یِمن ساروٕے ڈاکومینٹس أنِتھ فوٹو سٹیٹ کٔرِتھ تہٕ ژےٚ واتناو بہٕ صُبحس آنگن واڑی سینٹرس پٮ۪ٹھ چلو ٹھیٖک چھُ روزی لالا سٲنی وَنے بہٕ ژےٚ اکھ کتھ یہِ کٔرمٕے نہٕ مےٚ پنٕنِس آنگن واڑی سینٹرس پٮ۪ٹھ درٕج أمِس مِلیو نہٕ نیوٗٹرِشن تتہِ باہ بجے ٲسِن ضروٗر سوزان دۄہے ٲسِن سوزان گۄڈٕ ژٕ چھےٚ تہٕ گۄڈٕ چاے کپ بار بار آیکھ میٲنِس دروازس پٮ۪ٹھ پتہٕ چھکھ نیران پھاکے ژٕ چھےٚ تہٕ گۄڈٕ چاے کپ نہ سارا پہ چاے کپٕچ چھنہٕ کٲنٛسہِ تہِ ضروٗرت میون چاے کپ چھُ سُے اگر ژٕ أمۍ سُنٛد صحتُک خیال تھاوکھ أمۍ سٕنٛدِس بچہِ سُنٛد خیال تھاوکھ آرام تہٕ کرنٲو تہِ روزی أمۍ سُنٛد صحت تہِ ٹھیٖک تہٕ بچہِ سُنٛد صحت تہِ روزی ٹھیٖک وۄنۍ کٔرزِ کٲم یِنہٕ رُکاو ہانہِ سینٹرس پٮ۪ٹھ أمِس نہ آنگن واڑی بہن جی ژٕ اَسَلامُ علیکُم گامہٕ شہر پوشن ماہٲجی چھِ خبر بوزنٲوِ آنگن واڑی
خاندارن ٹیسٹ کر پور اپری نیرزین اسی کور یل نا آس کور کاس کرن خاندار پوشن ماہ حج یچ خبر اڑ حس کھالا لڈکن واریا مگر مے باسا تمن من سچ بوڑ پور ہز لڈ کاس لایا پارٹنر پوشن ماہ حج چھ خبر نئی بھائی مین وار جان تھا بیٹی بچا اور بیٹی پڑھا سچنا کور یوس اس ڈائریکٹر شن ماہ چیچ خبا کت ون مو تھوی جاو جان بچاو روس اس کس راشن چھ دیوا پریگننٹ بیئی نرسنگ مادر پوشن ماہ چیچ خبا بالین کوچ اس سمجاوان پرسنل ہائیجین ازو تھاوان نشن ماتو ہند روز بہتر پوشن ماہ چیچ خبا چکا کرت حمل زن خون آسان کم سگت بوز درہم برہم گازری کھینک حض اس دموس مشور پوشن ماہ چیچ خبا از کل بچن ڈب دود حض دیوان کم زور اس تمن زور بناوان امی کھت ماجی ہون دود چھ بہتر پوشن ماہ چیچ خبا ٹماٹر یوکھیو بنا سلاد ادو صحت کیا بنی دورا تریش مز ترجاؤ کھنڈ تو بابر پوشن ماہ چیچ خبا ہمب چھ آسان بڑ مزدار لور گو بہتر یچ شہجار بے آنگن واڑی ہز منگ کھیسر پوشن ماہ چیچ خبا اگر زن ال کھیک بیئی مجہن امی سیت میاد چھو ٹھنڈ روزن سکھس ہم تو کشیر کوکر پوشن ماہ چیچ خبر ابزی اگر کھیک پور ولیس فرق نہ زمباسا اچھ گوشس منز گز بتس پیٹ کھون سنگتر پوشن ماہ چیچ خبر بہتر حض گئی سبزی جان غریبن دوہائی کت ماز میلان اس کھیما واری ہنز لست نونر پوشن ماہ چیچ خبر حاجی راتا بسوم ایتی کر بس لول بار ازی کس پوشن ماہس غلطی میں تیری جو در گزر پوشن ماہ چیچ خبر باقی وسلم